اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ واجب الاحترام ناظرین و سامعین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس سید عابد حسین گوہر، AGP چینلہِ پٮ۪ٹھ تۄہہِ سۭتۍ مُخٲطِب۔ کٲشرٮ۪ن مرثین ہٕنٛدِ حوالہٕ طرز تہٕ تحریر سلسلہٕ برٛونٛہہ پکناوان چھُ آز اکھ بیٛاکھ ڈٲلۍ پیش۔ آز چھُ پیش خدمت طرز تہٕ تحریر تہٕ مضموٗن چھُ زیارت۔ تۄہہِ کرو گوش گُزار زِ یہِ مضموٗن چھُ لیوٚکھمُت میانہِ ماجہِ وطنہٕ کِس جدِ امجد، مشہوٗر و معروٗف مرثی نگار سید رضا الحسینی شِگن پوری صٲبن۔ تہٕ مرحوٗم مغفوٗر سید رضا صٲبن یِمہٕ 17 مرثی پننہِ زندگی منٛز لیچھمٕژ چھِ، تِہنٛدۍ ناو پرٕ بہٕ مگر منظوٗم آہنگس منٛز۔ رضا تصنیٖف کۭژاہ چھے رِسٲیی، رضا تصنیٖف کۭژاہ چھے رِسٲیی، عطا خوش خط بُزرگی تَے حبیٖبی۔ ولایت تَے زیارت چٲنۍ مشہوٗر، ژےٚ چھی زن تاج جوٚرمُت پٮ۪ٹھ عروسی۔ یِمے مضموٗن سوال انعام و تطہیٖر، فقر بیٚیہِ سرد مرثی زن چھِ نوٗری۔ کٔرِتھ اقدام صنفس شوٗب لٲگِتھ، جماعتٕچ بٔڑ نعمت چھے بُزرگی۔ اتھ منظوٗمس منٛز چھِ تِمن سارنٕے 17 مرثین ہٕنٛدۍ ناو مےٚ کوٗشش کٔرمٕژ اننٕچ۔ اللہ تعالیٰ ؤلِن سید رضا صٲبس رحمت تہٕ مغفرت سۭتۍ۔ تِم اگرچہِ ییٚمہِ دُنیا لاولد چھِ گٔمٕتۍ، مگر أسۍ چھِ تِہنٛدۍ اولاد، یِم تِہنٛدِس کلامس رٲچھ کٔرِتھ چھِ۔ ؤلِو کرو پیش طرز تہٕ تحریر مضموٗنِ زیارتُک۔ اگر تُہۍ پٔزۍ پٲٹھۍ پننٮ۪ن نو آموز ذٲکرن حوصلہٕ افزٲیی کرٕنۍ یژھان چھِو، تیٚلہِ کٔرۍزیو یہِ چینل ضروٗر سبسکرائب۔ محبو کوتاہ عالی یاسینس امام حسینس بخش قدرا قدیرا ییٚلہِ زاو دُنیاہس آو سُہ میرِ سیم آیے۔ تہنٛدِس زیارتس ملک وٲتۍ از سما یے۔ فرماوان قرآنِ ناطق امام جعفر صادق، امام مبینا دَیہِ سُنٛد مینا۔ یُس گرِ نیرِ شاہ حسینٕنۍ ویرِ، کرِ عزمِ زیارتِ مولایے۔ گژھِ کربلا یے۔ ییٚلہِ رسول سوزٮ۪س ہمراہ، 40,000 ملک تس داورو۔ تِم دۄہ راتھ سوزان صلوات۔ یوٚتام واتہِ کربلا سوزان یہِ روح۔ ثوابِ شہیٖد لیکھنس تس پرٛٮ۪تھ قدمس۔ نامۂ اعمالس منٛز کٔدِ روح۔ کرے نماز ادا سُہ دوستِ خدا۔ قبرِ حسینس برابر روح۔ کوٚرُن ساس حجا ساس عمر بجا۔ اوٚنُن گویا با پیغمبر روح۔ ساس بندٕ آزاد بیٚیہِ ساس جہاد۔ راہِ خدا کوٚرُن سراسر روح۔ ملک پکھ کرنس سۭتۍ سۭتۍ پکنس۔ یوٚتام واتہِ بیٚیہِ وکھر پنُن گرو۔ اگر تُہۍ پٔزۍ پٲٹھۍ پننٮ۪ن نو آموز ذٲکرن حوصلہٕ افزٲیی کرٕنۍ یژھان چھِو، تیٚلہِ کٔرۍزیو یہِ چینل ضروٗر سبسکرائب۔